الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا، كذلك العاصمين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد ولعنة على أعدائهم أجمعين من يومنا هذا إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في كتابه المبين وهو أصدق الصادقين وقوله الحق: أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. يا أيها الرسول بلغ ما أنزل إليك من ربك وإن لم تفعل ما بلغت رسالته والله يعصمك من الناس إن الله لا يهدي القوم الكافرين. صلوات. الہی پروردگارا، الہی پروردگارا، ایموم التماش کرمت دین دینی دنی حاجات تھا روا. الہی پروردگارا، یت مجلس مز اگر کا مریض یا مریض دار شو تمس کر شفا کامل عطا. الہی پروردگارا، بحق باب الحواج موسیٰ بن جعفر سین حاجات تھا روا، سین دنی دنی حاجات تھا روا. الہی پروردگارا، سن یم نوجوان رشتک اظہر بلا. الہی پروردگارا، یہ مجلس کر مجلس نورانی. الہی پروردگارا، سن یم نال فریاد واتا تک تربت سید الشہداء. الہی پروردگارا، یت عالمس من ونکنسن شیعہ نے علیس پٹھن جائے جائے ونکنسن ظلم سبدان. الہی پروردگارا، الہی پروردگارا، پنس حکم عدل کرن عطا. عزیزان گرامی، اللہ تعالیٰ سن چھو شکر کہ دوائی وہر تقریباً ترے وہر گئی ترے وہر ترے وہر دیت تم اس بیئی توفیق یتت سمنس یتت مجلس بربا کرنس یت مرسی پرنس یمن دون ترین ورین مز گئی واریہ مصنف واریہ ذاکر اس نش جدا یت وریس مز پتمس وریس مز تہ وچھ اس واریہ ایسوسیشنس ست یم زن منسلک ایس تم روز نہ یت دنیاس مز کی تہند یس زن فراغ چھو سہ باضابطہ پٹھ بوزن بہس یزان تہندس ناوس پہ پتو سورہ مبارکہ فاتحہ. بسم اللہ الرحمن الرحیم. الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین. بسم اللہ الرحمن الرحیم. قل هو الله احد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا احد. بسم اللہ الرحمن الرحیم. قل هو الله احد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا احد. بسم اللہ الرحمن الرحیم. قل هو الله احد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا احد.
كَذَلِكَ اللَّهُ رَبَّنَا كَذَلِكَ اللَّهُ رَبَّنَا كَذَلِكَ اللَّهُ رَبَّنَا اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منه والأموات تابع بيننا وبينهم بالخيرات إنك مجيب الدعوات إنك على كل شيء قدير برحمتك يا أرحم الراحمين اللهم صل على محمد وآل محمد وأجزل فرجه. يس آية میں پنن سرنامہ کلام بنو یہ سورہ مائدہ ارہٹم آیت سورہ مائدہ پونچم سور آیت نمبر ارہٹ یس زن یہ آیت علماء مز اصحاب تفسیر مز اتفاق کہ یہ آیت زن سو گئی جناب رسول صلی اللہ علیہ وآلہ وسلم اس پہ نازل یم ساتن تم غدیر خم کس میدانس مز اس زن یہ خمک اس زن میدان اس غدیر خمک اس زن میدان اس یہ اس تس آگ جائے یہ اس تس آگ جائے کہ یم ساتن حجاج واپس اس سیوان حاج کرتھن تم اس ات جائے پٹھن منتشر گسان پنین پنین علاقن کو یہ میدان اس چوتا بوڑ میدان کہ مفسرین چھ ونان کہ اکہ لچھ کھوت زیادہ لکھ اس ات میدانس مز ویپان آیت چھ ونان کہ یم ساتن جناب رسول صلی اللہ علیہ وآلہ وسلم حج کرت واپس آئے یم ساتن ات غدیر خم کن اس میدانس مز وی اللہ تبارک و تعالیٰ کر یہ آیت نازل چونکہ یس زن یہ حج اس یہ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سن آخری حج یہ اس آخری حج تکیاز کہ اللہ تبارک و تعالیٰ اس جناب رسول صلی اللہ علیہ وآلہ وسلم اطلاع فرمومت کہ دیمس حجس مز ایسو نو تی حیات کیا تی ایسو نو دیمس حجس مز حیات کیا اس لیے چھو ونکینس سو وقت ووتمت تی کریو لکن شیچ تی ٹھہرو لک ات جائے پٹھن تو تی دیو تمن اطلاع عزیزان گرامی اگر تی امہ آیت ہن اگر بہ تہ برہ کنتھن امہ آیت ہن ترجمہ کر ترجمہ ات کنت کہ اللہ تبارک و تعالیٰ فرماوان یا ایہ الرسول بلغ یہ سیغہ امرس مز یہ اک حکم اللہ تبارک و تعالیٰ فرماوان پنس ٹھٹس رسولس دپان چھس اے محمد ونیو اے محمد تی ونیو ما انزل الیک من ربک یس زن اللہ تبارک و تعالیٰ سے پیٹ نازل کورمت امیک مطلب کیا گو امیک مطلب گو یہ یم ساتن جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم پہ یہ امر سپدیو کہ اے محمد ون سا لکن مز اللہ تبارک و تعالیٰ فرماوان اے محمد آپ لوگوں کے سامنے یہ پیغام پہنچا دو یس زن یہ آیت چھ اگر تی وچھو کہ یتھ تیز یتھ سریح تو یتھ حکم چھنا اللہ تبارک و تعالیٰ ہن جناب محمد عربی صلی اللہ علیہ وآلہ وسلم صلوات ایسو پران یم ساتن جناب رسول سن ناو آئی سیوان تم سات گئی سلوات پارن یہ ون تہ مے اوتر تہ
تۄہہِ چھُو نہٕ تران فِکرے تُہۍ کَتؠتھ چھُو بِہِتھ. یہِ چھُ ٹھیٖک ییٚمہِ ساتہٕ تُہۍ سوشَل میٖڈیاہَن پؠٹھ کٲنٛسہِ چھُنہٕ آسان وٕچھان واز پَران یا کینٛہہ, تَمہِ ساتہٕ چھُو نہٕ تُہۍ سۄلوٲس پَران کینٛہہ, مگر تعظیٖمَن ییٚمہِ ساتہٕ تُہۍ یِژھِ جایہِ پؠٹھ ٲسِو, یِژھِ جایہِ پؠٹھ ٲسِو ییٚمہِ ساتہٕ جِنابِ رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد تذکِرٕ گژھِ, اگر تُہۍ تعظیٖم رٔٹِو نہٕ تیٚلہِ کیٛاہ فٲیدٕ چھُ؟ یا چھِ زٕے چیٖز, یا چھُ راتھ شامَس زیادٕ بَتہٕ کھیوٚمُت, یا تہِ چھُ وٕنکیٚنَس خستگی زیادٕ گٔمٕژ, تِکیٛازِکہِ مےٚ بوٗز 6 بَجہِ پٮ۪ٹھ چھُو تُہۍ مرثیَن بِہِتھ, مگر مےٚ چھُنہٕ باسان مولا علی سٕنٛز مجلِس آسہِ. تھوڑا سا تازٕ گٔژھِو, سلوَس پٔرِو, جواب دِیِو اَتھ. اَمر سپدان جِنابِ رسول صلی اللہ علیہ وآلہ وسلمس پؠٹھ کہِ اے محمد, یُس زَن مےٚ ژےٚ اَمر اوس دیُتمُت, یُس زَن مےٚ ووٚنمُت اوس کہِ لُکَن منٛز واتناو یہِ, اَتھ ہیوٚتُن تاخیٖر گژھُن, اَتھ ہیوٚتُن تاخیٖر گژھُن, یہِ واتناو ژٕ لُکَن پؠٹھ. عزیٖزو, 1400 ؤری وٲتِو تۄہہِ یہِ بوزان, بہٕ چھُس نہٕ یَژھان اَتھ منٛز دُبارٕ گژھُن کینٛہہ. جِنابِ رسول ییٚمہِ ساتَن صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتَن لُکَن منٛز ییٚمہِ ساتَن لُکَن یہِ اَمرِ الٰہی واتناوان کہِ آز چھُ مےٚ اللہ تبارک و تعالیٰ ہن دوٚپمُت آز گوٚو چون دیٖن تمام, اے رسول ژٕ واتناو لُکَن پؠٹھ یُس زَن یہِ میون پیغام چھُ, اگر ژےٚ یہِ پیغام واتنووُتھ نہٕ کینٛہہ, زٲنۍ زِ جِنابِ رسول صلی اللہ علیہ وآلہ وسلم سُنٛد فرماوان, زٲنۍ زِ یُس زَن ژےٚ 40 ؤرۍ ہُنٛد محنت تہٕ مشقت کٔرِتھ, بیٚیہِ یِم زَن ژےٚ 23 ؤرۍ لُکَن منٛز دیٖن واتنووُتھ, اے رسول زٲنۍ زِ ژےٚ کوٚرُتھ نہٕ کانٛہہ کٲم, اے رسول زٲنۍ زِ ژےٚ کٔرٕتھ نہٕ کٕہٕنۍ کٲم, وللہ یس مُکا مِنن ناس, دوٚپمَس اے رسول بامبرِ زٮ۪نہٕ کینٛہہ, اے رسول بامبرِ زٮ۪نہٕ کینٛہہ, تِکیٛازِکہِ بہٕ چھُس چون پروردِگار, یِم زَن ژےٚ زر چھُ واتناوُن یژھان بہٕ بچاوَتھ تہِ لُکَن ہٕنٛدِ زر نِش, بیٚیہِ سۭتۍ ہٮ۪تھ کیٛاہ چھُس وَنان, اِن اللہ لا یہدی القوم الکافرون, بیٚیہِ چھُس وَنان اے رسول اللہ تبارک و تعالیٰ سُنٛد چھُ وعدٕ کہِ یُس زَن کُفارَن ہُنٛد قوم چھُ تِمن دِمہٕ نہٕ بہٕ انجامَس پٮ۪ٹھ واتنہٕ کینٛہہ. میانیو عزیٖزو, یِتھ کٔنۍ مےٚ اَمہِ برونٛہہ تہِ ووٚن, پوٗرٕ قۄرانَس منٛز اگر تُہۍ وٕچھِو یُتھ تیز تہٕ ترار آیت چھَنہٕ کانٛہہ یَتھ منٛز جِنابِ رسول اللہ صلی اللہ علیہ وآلہ وسلمَس پٮ۪ٹھ اَمر سپدُو. وۄنۍ ییٚمہِ ساتَن سُہ مُقام ووت, ییٚمہِ ساتَن جِنابِ رسول صلی اللہ علیہ وآلہ وسلم غدیٖرِ خُم کِس مٲدانَس منٛز وٲتۍ, ییٚمہِ ساتَن جِنابِ علی مُرتضیٰ سُنٛد اَتھٕ روٚٹُن,
ییٚمہِ ساتَن اَتھٕ تُلِتھ وَنُم مَن کُنتُم مولا فہاز علیُن مولا ییٚمہِ ساتَن تِمو علی سٕنٛز نیابت ڈِکلیر کٔر ییٚمہِ ساتَن تٔمۍ لُکَن ووٚن کہِ میٛانہِ پَتہٕ چھُ میون وسیع میون خلیٖفہٕ میون نٲیِب جِنابِ علی مُرتضیٰ تٲریٖخَس منٛز چھُ لیکھِتھ آمُت تٲریٖخَس منٛز چھُ واریاہ مُفَسِر وَنان کہِ واریاہ لُکو کوٚر مُبارک پیش جِنابِ علی مُرتضیٰ سَن واریاہ شعرا ٲسۍ واریاہ لُکھ ٲسۍ تَتہِ بِہِتھ یِمو زَن تہنیت کٔر علی مُرتضیٰس یِمو زَن مُبارک کوٚر علی مُرتضیٰس کینٛہہ لُکھ ٲسۍ یِمو زَن واقعاً دِلہٕ سۭتۍ علی مُرتضیٰس مُبارکباد پیش کوٚر تِمو دِلہٕ سان پنٛنہِ خلوٗصہِ دِلہٕ سۭتۍ جِنابِ علی مُرتضیٰ پَنُن اِمام تسلیٖم کوٚرُکھ یِم ٲسۍ کینٛہہ لُکھ یِم زَن دِلہٕ سۭتۍ خۄش گٔے کینٛہہ لُکھ ٲسۍ یِمو زَن بٕتھِس پٮ۪ٹھ ہوو کہِ أسۍ چھِ خۄش مگر دِلَس منٛز تھووُکھ بۄگٕز اَکھ بیٛاکھ جماعت ٲس یِم زَن اَلَنَن ییٚمہِ ساتَن جِنابِ رسول صلی اللہ علیہ وآلہِ وسلمَن اعلانِ وِلایت کوٚر تِم درٛایہِ اَلَنَن جِنابِ رسول صلی اللہ علیہ وآلہِ وسلمَس خلاف میٛانیو عزیٖزو مےٚ یُس زَن وَنُن چھُ یُس زَن مےٚ تۄہہِ یہِ آیتہِ ہٕنٛز تۄہہِ برٛونٛٹھ کَنۍ تِلاوت کٔر مےٚ چھُ ییٚتٮ۪تھ وَنُن کہِ ییٚمہِ ساتَن جِنابِ رسول صلی اللہ علیہ وآلہِ وسلم پنٛنہِ زِندگی منٛز مولاے کایِنات سٕنٛز مرتبت بیان کٔر وقتاً وقتاً لُکَن منٛز پرٛزنووُکھ اِمامِ علی بیٚیہِ اِمام علیَن پنٛنہِ زِندگی منٛز ییٚمہِ ساتَن تِم جِنابِ رسول صلی اللہ علیہ وآلہِ وسلم سۭتۍ آسان ٲسۍ چاہے تَتھ منٛز جنٛگ آسہِ چاہے تَتھ منٛز سفر آسہِ چاہے تَتھ منٛز مُبٲہلہٕ ٲسِن چاہے باقٕے جِنابِ علی مُرتضیٰ علیہ صلاتُ وَسلام ہمیشہٕ جِنابِ رسول صلی اللہ علیہ وآلہِ وسلمَس ساتھ دِوان میٛانیو عزیٖزو اُما میٛانیو عزیٖز لا اُما صلی اللہ قدیٖرُک پیغام بوٗزِتھ تھا شخشاد گژھان مُبارک باد دِن مُنافِق تہٕ بے قرار گژھان دَگ قدیٖرٕچ تاک قیامت تِم للوان گژھان بے ہوش کینٛہہ گژھان سُے قدیٖر اَسہِ پُلِس صِراطس تارِ اِنشاء اللہ پَرام محمد والہِ بَتہِ محمد بُلند سلوان محمد واجل فرج عزیٖزانہِ گرامی یُس زَن یہِ عداوت جِنابِ علی مُرتضیٰ سۭتۍ ٲس زیادٕ پَرنہٕ بہٕ فضٲیِل کینٛہہ تِکیٛازِکہِ آز چھُ سٲنِس مولا سُنٛد دۄہ آز چھُ یتیٖمَن ہٕنٛدِس بابہٕ سُنٛد دۄہ یۄس زَن یہِ عداوت جِنابِ علی مُرتضیٰ سۭتۍ روٗز تہٕ امامِ عالی مُقامَس یُس زَن تقریٖباً پٕنٛژٕہَن تہٕ شَتوُہَن پٕنٛژٕہ ٹُو شَتوُہ ؤری یِم زَن خلافت ظاہری سۭتۍ محروٗم تھٲیِتھ یۄس زَن یہِ عداوت ٲس یِمَن ؤرِیَن منٛز بَڑے سۄ عداوت یِہوٚے چھُ وجہ ییٚمہِ ساتَن میون مولا ظٲہری خلافتَس پٮ۪ٹھ بیوٗٹھ تَمہِ ساتَن پیٚیہِ تٔمِس واریاہ جنٛگ لَڑٕنۍ تٔمِس پیٚیہِ واریاہ جنٛگ لَڑٕنۍ
جنگ نہروانس منز یم ساتن جناب علی مرتضان خوارجن ہند خاتمہ کور یم ساتن مولان خوارجن ہند خاتمہ کور تات منز بچے کی خوارج یمو زن جناب مولا ستن عداوت تھو یمو جناب علی مرتضی ست عداوت تھو تو قصد بنوکھن کہ اس سنون علی قتل کرتھن تاریخ شی گواہ تات منز تمو خوارجیو منز اخ خارجی یمس ناو اس عبدالرحمن ابن الملجم سو آو کوف کن سو آو کوف کن تلواری اوسن تلواری اوسن زہر موتھمت دپان اخ وقت بنو جناب علی مرتضی اس میسم تمار سندس دکانس پہ بہت حضرت میسم تمار سن تھی بوزمت سہ اس صحابی علی مرتضی سن یم سات یہ میسم تمارس نش بہت اوسن اسن ابن ملجم چھ تمس گو تپر گزر مولا علی کیا وون میسمس دس اے میسم زانن یہ کس نفر چھ دس نہ میانہ مولا بہ زانن یہ نفر کی دس میسم یہ سی نفر یم سز مے جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم اطلاع اس دمت دمت اسم اے علی فلان شکل ہند اخ نفر آس زن سے قتل کر جناب میسم تمارن کیا وون دسن اے مولا یہ میسم ات کیا گھو سنون یہ گڈت قتل کرتن مولا مین کیا ووننس دسن اے میسم ام نے ون گناہ کورمت تو بہ کت کن ثن یہ قتل کرتھ دس تل میانہ مولا تیل کرو کم یہ سنون کوف مز نبر کڑت دس نہ دس اے میسم ام چون گناہ کورمت بہ کت کن ہکن یہ کوف مز نبر کڑت یل مرتضی ہمیشہ زندگی مز یم سات تیت کی مقام و تم سات ہت علی مرتضان ہمیشہ صبر سو اس ہمیشہ صبر کران میانو عزیزو اگر تھی پتھ کن گچھو مولا یم سات محروم تھوکھن خلافت نش مولان کیا کور مولان کور ہمیشہ صبر صبرک سمندر اس میون مولا امام سجادس نش اخ نفر یوان دپان چھس اے امام سجاد اے میانہ صابر امام بھس یسان اخ سوال کرن دپان چھس امام سجاد ون کیا ون دس اے صابر امام چنس بابس اوسا زیادہ صبر کن چنس بڑ بابس اس زیادہ صبر امام زین العابدین گریہ کران امام زین العابدین گریہ کران تو جواب دیوان امس سائلس دپان چھس اے سائل میانس بڑ باب سند اس زیادہ بوڑ صبر یہ شخص پرسان امام زین العابدینس دپان چھس اے امام میانہ یہ کیا چھک سہ ونان چون باب امام حسین تم تل حضرت عباس سند بازو یم سات عباس شان جدا گئی تم تل تم یم سات مہراز قاسمس جسم ڈلان اس تم تل سہ جسم دسن علی اکبرس یم سات نیز آو چن بابن کوڑ سہ نیز دس یم سات علی اصغرس حلقس تیر آو تم کوڑ سہ تیر دس بی سہ ونان چنس بڑ باب سن صبر زیادہ اور کیا ووننس امام سجادن امام سجاد ودان ودان تمس ونان دپان چھس اے سائل میانس بڑ باب سن زیادہ صبر دپان چھس امام کت کن چھ تمس زیادہ صبر امام جواب دیوان دپان چھس یم سات میانس بابس حسینس یم مصیبت آئے یم زن ساری کھوت بجہ سہ مصیبت میانس بابس آئے سہ اس سہ یم سات شہیدن ہند سر آئے تمس بروہ جدا کرن دس تم آس ساری کھت بڑ مصیبت یم سات میان پوفن آئے نقاب نن یم سات میان پوفن آئے کل پہ ڈپٹ تلن تم سات اس میون باب یم دنیا مز درامت دس مگر میون بڑ باب
دوپس میون بڈ باب یوز ان تبی ساری خود بوڈ مصیبت او سوس یہ یم ساتن جناب فاطمہ زہرا سلام اللہ علیہ اس آو پہلو شکست کرن یم ساتن دروازہ اس آو نار دین تب سات اوس میون بڈ باب زند عزیزو عزیزو اتھے کن چھو اکھ شخص اکھ ممبری سہ آسان شنگت تمس خوابس من امام حسن مشتبہ امام حسن مشتبہ امس خوابس من دپان اے ذکر سہک سون ذکر کران سہک سن مسائب پران دس آ امام بس پران دس کیا میان مصیبت من پران دس اے امام بس پران کہ یم ساتن سے جگرس دُستتھ پار گئی یم ساتن چنس جنازس تیر آئے لائن یم ساتن چون جناز آو واپس گرن دس اے امام بس یہ پران دس اے اے ممبری اے ذکر ثک نی پران اس زن مے پہ مصیبت آو دس اے امام میان یہ خوابس من وچان دس اے امام میان ثے پہ میون جان فدا دس ٹھک یسان بہ گس ون دس اے ذکر ث کر ذکر میان مصیبت یم ساتن بہ ست وہر اوسس یم ساتن بہ ست وہر اوسس یم ساتن درواز زالن آو یم ساتن میان ماج ہند پہلو گو شکست یم ساتن مینس بابس علی مرتضیٰ رز گنڈت یم ساتن مینس بابس رز گنڈت جناب فاطمہ زہرا جناب فاطمہ زہرا پتھرس پہ پیمت یم ساتن جناب فاطمہ زہران علی مرتضیٰ کن نظر کر یم ساتن وچھن یم ساتن وچھن تمس حلقے مبارکس من رز گنڈت کیا کور جناب فاطمہ زہران دپان مورخین جناب فاطمہ زہران دت پن ات زمینس کن دپان کل تلن تھوت یا علی کرت ہچون ات تلن تھوت بارگاہ الہیس من مولا علی دس اے نہ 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 فاطمہ زہرا مت تل ات تھوت چنس بابس سچ مے وعدہ کورمت میانو عزیزو یہ مولا متقیان یہ سون مولا یم سند آز دہ اردہم شام گو کنوہم شب اس میون مولا اس ام کلثوم سندس گرس من افطار خطر آمت یم ساتن افطار بروہ کن تھونسن حضرت ام کلثوم کیا وچ مولا وچ مولا ات پہ چوٹ ات پہ نون ات پہ دود کیا وون مین مولا ام کلثوم دس اے کور مین چھے نا پتہ چون مول چھ زز نعمت اکوٹے کھان کی حضرت ام کلثوم کیا کور حضرت ام کلثوم کیا کور تم تل نون تھود مولا دس نا ام کلثوم نون مہ تل تھوت سہ تل دود تھوت یہ اس میون مولا یہ اس مینس مولا سن زندگی میانو عزیزو کنوہم شب یم ساتن جناب علی مرتضیٰ بطرف مسجد کوفہ درائے تہ چھن نش بوزمت کہ تمہ ساتن کم کم چیز گئے کت کن اس بطخ یمو زن جناب علی مرتضیٰ سنز اباہ رٹ ات من گس نہ بہن یم ساتن مولا میون کوفہ مسجد کن گو تاریخ سے لکھان کہ یم چائے مسجد من یمو پر کی نماز یم ساتن وقت صبح ووت یم کھت مسجد ہندس پشس پہ آزان دکھ دپان یم ساتن مولا آزان دپان یہ اس مولا سن عجیب و غریب آزان یم ساتن مولان اللہ اکبر وون دپان حسنین حسنینو کر پان ون کت دن آج سنس باب سند آزان من کیا تان درد آج سنس باب سند بانگ من کیا تان درد یم آئے مسجد کن اتھے کن جناب زینب گئی جناب ام کلثوم نش دس بین میان یہ کیا وجہ آج باب سندس
آوازِ منٛز سٮ۪ٹھاہ درد. مۄخصر بانٛگ پٔرٕکھ, بۄن وٲتۍ, تَتٮ۪تھ وٕچھُکھ یہِ ابن ملجم العین چھُ دُبہٕ شیٚنگِتھ, اِمام تٔمِس صدہ دِوان, دَپان چھُس وۄتھ, یَتھ کامہِ خٲطرٕ چھُکھ آمُت سۄ کٲم کَر, بہٕ گژھٕ پنٛنہِ کامہِ خٲطرٕ. ییٚمہِ ساتَن مولاے کایِنات محرابَس منٛز واتان, ییٚمہِ ساتَن تِم آزان پَران, ییٚمہِ ساتَن تِم نٮ۪مازِ خٲطرٕ اِقامَت گَنٛڈان, ییٚمہِ ساتَن سجدَس منٛز وَسان, سجدٕ منٛز ییٚمہِ ساتَن میون مولا کھَسان ابن ملجم سُہ زہردار تلوار اِمام نِس سارے اَتھرَسَن شِگاف کَران, سَداہ بُلنٛد گژھان, فُزتُ رب الکعبہ, حضرت جبرائیل کیٛاہ وَنان, تحدمت واللہ ارکان الہدا. میانیو عزیٖزو, ییٚتٮ۪تھ چھُس بہٕ یَژھان اَکھ نُقطہٕ پیش تۄہہِ کَرُن, بہٕ چھُس یَژھان تۄہہِ اَکھ نُقطہٕ پیش کَرُن, سُہ چھُ یہِ کہِ ییٚمہِ ساتَن اَکھ تلوار وول وار چھُ کَران, ییٚمہِ ساتَن تلوار اَکھ وار چھُ کَران, تَتھ منٛز کوٗتاہ پاوَر چھُ آسان, کوٗتاہ زیادٕ چھُ آسان تَتھ منٛز پاوَر. وۄنۍ کٔرِو نظر مولاہَس پٮ۪ٹھ, وۄنۍ کٔرِو مولاہَس پٮ۪ٹھ نظر کہِ ییٚمہِ ساتَن تٔمِس تلوارِ ہُنٛد وار گوٚو, سُہ اوس پانہٕ سجدٕ منٛز رُکوع منٛز وۄتھان, سُہ اوس پانہٕ رُکوع منٛز وۄتھان. ییٚمہِ ساتَن یورُک وار تہٕ اورُک کھَسُن آسہِ, کیٛاہ آسہِ علی مُرتضیٰ سٕنٛدِس سَرِ اَتھَرَس گوٚمُت. عزیٖزو, مولا مسجِد منٛز پَتھَر پٮ۪وان, اِمام سجاد اِمام حسن مُشتبہ علیہ صلاتُ وَسلام نٮ۪ماز تکمیٖل کَران, نٮ۪ماز تکمیٖل کَران. میٛانیو عزیٖزو, دَپان یُس زَن یہِ ضرب اوس, یِم چھِ ترٛیٚیہِ ضرب آمٕتۍ دُنیاہَس منٛز ییٚمہِ سۭتۍ سَر ہِلے. اَکھ اوس سُہ ضرب یُس زَن مولا علی سٕنٛدِس سَرِ اَتھَرَس لوٚگ, دوٚیِم اوس سُہ ضرب یُس مولا عباس سٕنٛدِس سَرَس لوٚگ, ترٛیٚیِم اوس سُہ ضرب ییٚمہِ ساتَن جِنابِ زینبِ کُبراہَس تھپے لٲگِتھ. میٛانیو عزیٖزو, تاریخ چھِ لیکھان ییٚمہِ ساتَن مولا پَتھَر پیٚیہِ تَمہِ ساتَن کیٛاہ کوٚر, حسنینو اوٚن اَکھ پَلو, حسنینو اوٚن اَکھ پَلو, سُہ پَلو اوٚنُکھ اَوَے موٗجوٗب تاکہِ مولا علی نِمون گَرٕ. تاریخ منٛز چھُ ترٛیٚیہِ لَٹہِ آمُت یہِ پَلو اِستعمال کَرنہٕ, یَتھ منٛز گۄڈنیُک چھُ مولا میون اِمام علی علیہ صلاتُ وَسلام, دَپان چھِ ییٚمہِ ساتَن سُہ پَتھَر پیوٚو اَتٮ۪تھ اوس قٲلیٖن, تَتھ چھِ گِلیٖم وَنان, گِلیٖمَس منٛز ووٚٹُکھ مولا امیٖر المومنیٖن, واتنووُکھ پنٛنِس خانَس کُن. دٔیِم چھُ مہراز قٲسِم بَدَن, ییٚمہِ ساتَن مہراز قٲسِم بَدَن کَربَلا چھِ تاپ تَژِ میٚژِ پٮ۪ٹھ بِکھرومُت اوس, اِمام حُسین گوٚو پَنٕنۍ عباہ ترٛٲوٕن تہٕ تُلُن تٔمۍ سُنٛد بَدَن. ترٛیٚیِم بَدَن اوس اِمام موسیٰ کاظِم سُنٛد, سٲنِس باب الحوایہِ سُنٛد, دَپان سُہ اوس تیوٗتاہ نحیٖف گوٚمُت, ییٚمہِ ساتَن تٔمۍ سُنٛد بَدَن تُلُکھ سُہ تہِ پیوٚو کَپرَس منٛز واتناوُن. بہرحال حسنین وٲتۍ, اِمام حسن مُشتبہَن کٔر نٮ۪ماز تکمیٖل, بابہٕ تُلُکھ, لُکھ گٔے جمع, کوفَس منٛز ووٚتھ شور, کوہرام گوٚو, یتیٖم درٛاے سڑکَن پٮ۪ٹھ, تِکیٛازِکہِ علی مُرتضیٰ کیٛاہ ٲسۍ وَنان کوفَس منٛز اوس نہٕ کانٛہہ سُہ یتیٖم ییٚمِس نہٕ علی مُرتضیٰ شامَس اوس دۄد واتناوان. ییٚمہِ ساتَن کوفہٕ مسجِد پٮ۪ٹھ مولا گَرٕ کُن نیٖک, دَپان اَکھ جاے نِش وٲتۍ, مولاہَن دوٚپ اِمام حسن مُشتبہَس تہٕ اِمام حُسینَس, دوٚپنَس اے میٛانیو فرزَنٛدو, مےٚ ترٛٲیِو اَمہِ گلیٖم پٮ۪ٹھ نٮ۪بَر. دوٚپنَس کیٛازِ بابہٕ میٛانہِ؟ دوٚپنَسَن تِکیٛازِکہِ بہٕ چھُس نہٕ یَژھان کہِ میٛانہِ کورِ گژھن مےٚ وٕچھِنۍ یَتھ حالتَس منٛز, مےٚ گژھن نہٕ کورِ وٕچھِنۍ یَتھ حالتَس منٛز. اِمام علی علیہ الصلوۃ والسلام گٔے کھڑا, یُتھُے اصحاب وٕچھِکھ, اِمام حسن مُشتبہَس ووٚنُکھ, دوٚپنَس اے حسن, یِم زَن میٛٲنۍ اصحاب چھِ یِمَن دٔپِو ییٚتہِ پٮ۪ٹھ گٔژھِو واپَس. دوٚپنَسَن مولا میٛانہِ, بابہٕ میٛانہِ, یِم چھِ چٲنۍ اصحاب,
یِم چھِ ژےٚ سۭتۍ یژھان پَکُن. دوٚپنَس نہ حسن میانہِ، مےٚ چھُ پَتہ ییٚمہِ ساتَن بہٕ گَرٕ واتہٕ میانہِ کورِ آسَن دروازَس پٮ۪ٹھ میون اِنتظار کَران، تِمَن آسہِ شیش گٔمٕژ کہِ تُہُنٛد بابہٕ گوٚو مجروح، تِم آسَن وَدان. دوٚپنَس حسن، اے حسن، بہٕ چھُس نہٕ یَژھان لُکَن ہٕنٛز، لُکھ گژھن میانٮ۪ن کورٮ۪ن ہٕنٛز آواز بوزٕنۍ. عزیٖزو، مولا واتنو گَرٕ، جاے کٔرٕکھ تیار، اَکھ حکیٖم اوٚنُکھ مولاہَس نِش. حکیٖمَن ییٚمہِ ساتَن سُہ جُرح وُچھ، ییٚمہِ ساتَن سُہ زخم وُچھ، کیٛاہ ووٚن تٔمۍ؟ دوٚپنَکھَن یہِ چھُ سٮ۪ٹھاہ زَہرٕ وول ضرب. یُس زَن یہِ زَہر چھُ سُہ چھُ مولا سٕنٛدِس جِسمَس منٛز ووتمُت، مولا سُنٛد بُتھ چھُ زَرٕد گوٚمُت. بہٕ چھُس یَژھان کہِ مولا تھٲیِن تُہۍ یِتھَے کٔنۍ، أمِس دِیِو دۄد. ییٚمہِ ساتَن اِمام حسن مُشتبہ ییٚمہِ ساتَن تِمو بوٗز کہِ مولاہَس چھُ دۄد دیُن، أمِس چھُ دۄد چاناوُن، دَپان اِمام حسن مُشتبہ درٛاو پنٛنِس مکان کِس صحنَس منٛز. کیٛاہ وٕچھ اِمام حسن مُشتبہ؟ وٕچھُن ساسہٕ بٔدۍ شُرۍ کوفہٕ کٮ۪ن پَنُن اَکھ اَکھ دۄدٕ گِلاس ہٮ۪تھ، دَپان چھِ سانہِ اِمامہٕ دِکھنایہِ یہِ سٲنِس بابَس. میٛانیو عزیٖزو، یہِ دۄہ گوٚو، وُہِمُک دۄہ ووت، اَکوُہِم شَب ووت. ییٚمہِ ساتَن اَکوُہِم شَب ووت، سٲری ٲسۍ اِمامَس نِش یِوان، سٲری ٲسۍ تٔمِس دَستَس بوسہٕ دِوان. اِمام اوس پنٛنٮ۪ن شُرٮ۪ن وصیت کَران، سارنٕے اوس اَنان بُلٲیِتھ، اوسُکھ وصیت کَران. اِمام حسن مُشتبہَس آواز دِوان اِمام، دَپان چھُس اے حسن وَلہٕ مےٚ نِش. اِمام حسن واتان پنٛنِس بابَس نِش، دَپان چھُس بابہٕ کیٛاہ چھُ حُکُم؟ دوٚپمَس اے میٛانہِ فرزَنٛدٕ، بہٕ چھُسَے ژےٚ یہِ اِسلام حوالہٕ کَران، یُتھ نہٕ مےٚ پٮ۪ٹھ اَتھ پٮ۪ٹھ کانٛہہ زَر واتہِ. اِمام حسن مُشتبہ کیٛاہ دِوان جواب؟ دَپان چھُس قۄربان سپنَے. دوٚپمَس بابہٕ میٛانہِ، مےٚ گژھن جِگرَس 270 ٹُکرٕ، مگر اِسلامَس پٮ۪ٹھ دِمہٕ نہٕ بہٕ کانٛہہ تہِ اوٚنٛگُج تُلنہٕ. کینٛہہ وقت گٔژھِتھ اِمام حُسین علیہ الصلوۃ والسلامَس ناد دِوان، دَپان چھُس اے حُسین ولی مےٚ نِش، ولی مےٚ نِش. دَپان چھُس بابہٕ میٛانہِ، قۄربان سپنَے، کٔرِو حُکُم. دَپان چھُس اے حُسینہٕ، بہٕ چھُسَے یہِ وصیت کَران کہِ میٛانہِ پَتہٕ تھٲیزیو یَتھ دیٖنَس کٔرۍزیو پیروی، یُتھ نہٕ اَتھ دِیِو کانٛہہ ضرر واتنہٕ. اِمام حُسین کیٛاہ چھُس وَنان؟ دَپان چھُس بابہٕ میٛانہِ، بہٕ تُلہٕ عباس سٕنٛدۍ بازوٗ، مگر یَتھ دیٖنَس دِمہٕ نہٕ بہٕ کانٛہہ اِزا واتنہٕ. دوٚپمَس اے بابہٕ میٛانہِ، مہراز کٲنٛسہِ مُن جِسم تُلہٕ، مگر یَتھ اِسلامَس دِنہٕ کانٛہہ تہِ واتناونہٕ. دوٚپمَس بابہٕ میٛانہِ، بابہٕ میٛانہِ، علی اکبرَس کَڑٕ بہٕ سیٖنہٕ منٛزٕ نیزٕ، مگر یَتھ چٲنِس دیٖنَس دِمہٕ نہٕ بہٕ پامال گژھنہٕ. دوٚپمَس بابہٕ میٛانہِ، علی اکبرَس کَرٕ بہٕ ہَتہِ منٛز سُہ تیٖر، مگر چٲنِس دیٖنَس دِمہٕ نہٕ بہٕ پامال گژھنہٕ. دوٚپمَس بابہٕ میٛانہِ، مگر بہٕ چھُس یَژھان اَکھ چیٖز ژےٚ نِش. دوٚپمَس میٛانہِ لالہٕ حُسینہٕ، وَن وَن کیٛاہ چھُکھ یَژھان وَنُن؟ دَپان چھُس بابہٕ میٛانہِ، ییٚمہِ ساتَن بہٕ کَربَلا واتہٕ بہٕ سُہ زٔمیٖن ہٮ۪مہٕ، ژٕ ییٖزٕ نہٕ کینٛہہ. دوٚپمَس بابہٕ میٛانہِ، ییٚمہِ ساتَن بہٕ کَربَلاہَس منٛز خٲمہٕ گَنٛڈٕ، ژٕ ییٖزٕ نہٕ کینٛہہ. دوٚپمَس بابہٕ میٛانہِ، ییٚمہِ ساتَن میٛٲنِس عباسَس نَرِ جُدا گژھن، ژٕ ییٖزٕ نہٕ کینٛہہ. دوٚپمَس بابہٕ میٛانہِ، ییٚمہِ ساتَن علی اصغرَس بہٕ تیٖر کَڑٕ، ژٕ ییٖزٕ نہٕ کینٛہہ. دوٚپمَس بابہٕ میٛانہِ، مگر تَمہِ ساتَن ییٖزِ ییٚمہِ ساتَن جِنابِ زینبِ کُبرٰی آسَن خٲمَن نٮ۪بر کَنٮ۪تھ پوٗزتہِ، تَمہِ ساتہٕ ییٖزِ ضروٗر. ییٚلہِ آوُس مگر کِتھ پٲٹھۍ ووت شیرِ خۄدا اَتھ جایہِ، میون سوے شاد پٮ۪ٹھ پانہٕ
دادم سعیم دادم آلان بی دوستا بابا تم ساعت گیجه گلی بردنیم کنم زینه بس بیار سویش یا شامیه نظر آس بیامد شهر خدایست گفت کن یلی جناب زینب احسر بیام بردم اچمد مگر گفت کن شهر خدایم اکس اکس کرب آلال او سکنا امام حسینین آوه کت باید واد شهری خدا او سکنا سنی ناو اگس اگس کرب آلو شیر خدا ایسید پوتر دا دیو او سکنا یم دلان نری شیری خدا ایسید ناو اما نظر آسست نبی امان حضرت عباسید باند دیوش دولار علی اکبر دولار امام حسین دیوش دولار حضرت زینب اس کو دیوست نظر مگر یلی من پندن موردن اس بچار جناب زینب اس کو دراو نظر مگر کیا اس کران ودان میان
صبر صبر میون جان فدا یل شیر خدا آمد آسیا یل شیر خدا آمد آسیا سو موج آسنا آمد یو سورگ درائی یس پہلو لالوان ووت مگر وہ دنیا دنیا اسما جائی پھیران گارن بی مر گزارن ون دیوانو کم سات یل پھل امام سنج سانی بابا